گۄڈٕ چھِ میانہِ طرفہٕ اَسہِ سارنٕے مےٚ سان مُبارک کہِ وارٕ کارٕ چھُ سُہ رٮ۪تھ اَسہِ پٮ۪ٹھ سایہِ ترٛاوان، ییٚمیُک سایہِ کایناتَس پٮ۪ٹھ۔ سُہ رٮ۪تھ چھُ اَسہِ بیٚیہِ وٕنکیٚس اِنشاءاللہ وۄمید سانٮ۪ن صحنن منٛز ووتمُت، اَسہِ سٮ۪ٹھاہ قریٖب ووتمُت، ییٚتٮ۪ن اَسہِ وۄمید چھِ تِمن ہٕنٛدِ پاس یِم اَتھ ماہِ مُبارکس احترام کران چھِ، قدر کران چھِ، تِہنٛدِ پاس کرِ یتھ کایناتس اَسہِ حٲضِر۔ یہِ چھُ اَسہِ سٮ۪ٹھاہ مُبارک۔ أسۍ چھا وُنہِ ییٚتھۍ تاونہٕ کِس دُنیاہَس منٛز تہٕ ماہ شام آو اَسہِ نِش بیٚیہِ؟ خۄدایا، یِم اَسہِ سۭتۍ ٲسۍ یَتھ ؤریَس منٛز، وٕنکیٚس چھِنہٕ کینٛہہ، مگر پَرسُہ کِس ماہ شامَس ٲسۍ راتھ تام اَسہِ سۭتۍ دُنیاہَس اَندَر، یا یَتھ علاقَس اَندَر، یا ییٚمہِ مسجدِ ہِنٛدۍ، یا کُنہِ تہِ جایہِ۔ خۄدایا، تِمن سارنٕے کر مغفرت۔ یِم أسۍ صفن منٛز ٲسۍ اوترٕ تام گژھان نظرِ، ناو کۭتِہن ہُنٛد ہٮ۪مو خۄدایا، تِہُنٛد سُہ دُنیا، سُہ قبرِ ہُنٛد دُنیا، سُہ عالمِ برزخ کر رُت۔ خۄدایا، اَسہِ تھاو صحت سلام، سانٮ۪ن جوانن، اَسہِ بُڈن تہِ توفیق۔ ہرگاہ اَسہِ سکت چھنہٕ تِم اطوار، تِم اعمال، تِم فرٲیض، تِم واجبات، تِم سُنت ادا کرنٕکۍ، مگر تمہِ پتہٕ تہِ توفیق حسنِ خلقُک، تمہِ پتہٕ تہِ توفیق نرمی تہٕ نیستی۔ یِم وۄنۍ جوان روزدر روزنُک طاقت چھُ تہٕ روزان تہِ چھِ، خۄدایا تِمن دِ تتھ ثمرٕ، تتھ دِ پھل، رُت پھل، رُت معاوضہٕ، یُس سُہ روزدارن دِوان چھُ۔ خۄدایا، یِم بٮ۪مار چھِ، خواہ بُڈٕ چھِ، خواہ بٮ۪مار چھِ، یِمن آش تہٕ طمع چھُ آسان، واریاہ کوٗشِش چھِ کران أسۍ تہِ روزو، مگر ڈاکٹرن ہٕنٛدِ وننہٕ پننہِ صحت کہِ حسابہٕ چھِنہٕ ہٮ۪کان روٗزِتھ۔ خۄدایا، تِم تہِ مہ کرُکھ نااُمید، تِم تہِ کرُکھ اتھ رحمتس منٛز۔ جنا گژھِ نہٕ کُنہِ قٕسمٕچ کمی چٲنِس عنایتس، چٲنِس فضلس۔ خۄدایا، یِم مسجد پگہٕکۍ پٮ۪ٹھ گرٛزن سُنتو تہٕ فرٲیضو ترٲویو سۭتۍ، خۄدایا، تِمن مسجدن منٛز تھاو امن، تِمن منٛز تھاو شانتی، تِم بناوُکھ سانہِ خٲطرٕ باعث مغفرت۔ خۄدایا، لڑایو نِش دِ نجات، فتنو تہٕ فسادو نِش دِ نجات، کیازِ یتھ منٛز چھُ زیادٕ گژھان تی نظرِ اَسہِ، خاص پتہٕ معموٗلی مسلہٕ آسان چھُ، 10 منٹ گٔے ژیر، 10 منٹ گٔے سوٗر، ہُتٮ۪ن ہسا کوٚر یِتھ پٲٹھۍ، ییٚتہِ امام ہسا گوٚو نہٕ کینٛہہ، ہسا ہُہ یہِ غلط ہسا گٔے۔ یِم چیٖز چھِ فروعی مسٲیِل، یِم چھِ تِم مسلہٕ یِمن پٮ۪ٹھ نہٕ سنجیدگی زیادٕ کرٕنۍ چھےٚ کینٛہہ۔ یِمے چھِ أسۍ برونٛہہ کُن پکناوان، یِمے چھِ أسۍ برونٛہہ کُن پکناوان۔ نتیٖجہٕ چھُ نیران، تہِ چھُ اَسہِ اَتھٕ تَل گژھان یُس فرض آسان، تہِ چھُ اَسہِ اَتھٕ تَل گژھان یہِ اَسہِ زینُن آسان۔ معموٗلی معموٗلی پیٖنتیو سۭتۍ۔ بہٕ چھُس گُزٲرِش کران یَتھ سٲرسٕے پرگنس، سٲرسٕے عوامس، عموٗماً تہٕ خاص کر پننِس یَتھ لۄکچہِ مۄکچہِ مۄچھِ پانس ہٮ۪تھ، کہِ اَسہِ دِیِن اللہ تعالیٰ صبر کرنُک توفیق، اخلاق کرنُک توفیق۔ سانہِ مسجد روٗزِن اَسہِ پٮ۪ٹھ رٲضۍ، سٲنۍ ٹاٹھ مسجدن ہٕنٛدۍ روٗزِن رٲضۍ، سانہِ بانگہٕ گژھن قبوٗل، سٲنۍ افطار کرٕنۍ اَتھ دسترخوانس پٮ۪ٹھ یہِ گٔژھِن دۄہ کھۄتہٕ دۄہ رٕژر تہٕ اَسہِ گٔژھِن تہِ رٲضۍ۔ پاک پروردگارا، یِمن آش چھِ أسۍ تہِ أسۍ، خۄدایا تِمن تہِ دِ صحت۔ بہٕ پاسہِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ تہٕ مےٚ چھےٚ وۄمید، سٲنۍ یِم خاص کر یِم جوان چھِ، بُزرگ چھِ، مےٚ ہی بُڈٕ چھِ، أسۍ کرو کوٗشِش اَتھ رٮ۪تس سۄ قدر کرنٕچ، سۄ قدر کرنٕچ، سۄ قدر کرنٕچ، ییٚمہِ سۭتۍ اَسہِ خۄش گژھِ کرُن، ییٚمہِ سۭتۍ اَسہِ خۄش گژھِ ماہِ مُبارک، ییٚمہِ سۭتۍ اَسہِ خۄش گژھِ ہیٚرِ آسمان زٔمیٖن تہٕ سون سماج۔ یہِ چھِ اکھ اپیٖل اکھ، یہِ چھِ اَسہِ آش اکھ، کیازِ اَسہِ تہِ چھُنہٕ وۄنۍ کِہیٖنۍ، اَسہِ تہِ چھُنہٕ وۄنۍ کِہیٖنۍ، یہِ سورُے گوٚو ختم۔ وۄنۍ چھِ یِمے دۄہ، یِم رٕتۍ دۄہ چھِ، خاص طور شب آسان چھُ رُت، دۄہ آسان چھُ رُت، ماہِ مُبارک چھُ، یِم اگر وسیٖلہٕ یِن اَسہِ، بیٚیہِ اولیاہن ہٕنٛدۍ بران، بسا یُتُے چھُ وۄنۍ اثاثہٕ اَسہِ نِش۔ خۄدایا اَسہِ کر پنُن، بہٕ پاسہِ رسوٗلِ خۄدا، یُس پننِس عیالس سۭتۍ خوشی سان کھیایہِ چایہِ خۄش پٲٹھۍ بیٚہہِ کالچس، پتہٕ اگر کوٗشِش کرِ پانہٕ سحرس سُلہِ وۄتھنٕچ، تِمن تھایہِ تیار۔ بہٕ چھُس ونان، 100 روزدارس چھُنہٕ تہِ یہِ تٔمِس چھُ۔ اگر وۄنۍ کانٛہہ چالاک آسہِ، کانٛہہ آسہِ دَپان، مےٚ گژھِ سورُے واتُن شاندَس پٮ۪ٹھ، تَتھ چھُ الگ حسر، تَتھ چھُنہٕ سُہ حسر۔ ییٚلہِ وۄنۍ تیار آسہِ سحر، اَدٕ ٲسۍ زِ مےٚ آلو کران، تیٖتِس کالس آسہِ ناو کران۔ مےٚ چھِ نِندٕر گژھان۔ یہِ چھُ اکھ معیار، ہُہ چھُ اکھ معیار۔ جوانن چھُ فرض، اَتھ گرس منٛز چھِ نۄش۔ یہِ چھِ آوارٕ۔ أمِس چھُنہٕ وۄنۍ ہٮ۪کان ؤتھِتھ تھوٚد۔ یہِ چھُنہٕ ہٮ۪کان وۄنۍ سحرس چاے وٕشنٲیِتھ، توٚت بتہٕ رٔنِتھ۔ کیٛاہ کم گژھِ اَمہِ گرٕ کِس ہش ماجے اگر صحت چھُ، ہش ماجے اگر أہنٛدِ کھۄتہٕ وٕنکیٚس وۄتھُن، کیٛازِ وۄتھِ نہٕ؟ اگر وۄنۍ خاندارس چھُ، کیٛازِ وۄتھِ نہٕ؟ اگر وۄنۍ درُے چھُ اتھ گرس منٛز، لۄکُٹ جوان چھُ، اگر یہِ سیٖنہٕ دِیہِ اتھ یِمن چیٖزن، بہٕ چھُس دپان تٔمِس کوٗتاہ خۄش چھُ۔ اگر أسۍ مان مان لاگو، یہِ اَسہِ سانٮ۪ن گرن منٛز گژھان چھُ، ادٕ نۄشہِ چھےٚ تہٕ وۄتھِ نہٕ کیٛازِ؟ نۄشہِ چھےٚ تہٕ وۄتھِ نہٕ کیٛازِ؟ یہِ کیٛازِ روزِ نہٕ روزدر؟ ہے أمِس ہے ڈاکٹر، ہے أمِس ہے، ہے أمِس ہے تہٕ۔ وۄنۍ روٗز بِچار دُلہِ خاتہٕ، صُبحس گٔے یِہوٚے ہش ہمسایَن۔ نۄش چھَنہٕ سٲنۍ، سۄ چھَنہٕ روزٲنی۔ سُہ اوس وۄنۍ نیٚنٛدرِ۔ ہے، چانہِ روزدٔری کیٛاہ ہاو ہسا؟ ہے، چانہِ پرہیزگٲری کیٛاہ ہاو ہسا؟ یہِ پوٗژ دِکھے یِتھ پٲٹھۍ تہٕ نیرکھ کیٛاہ؟ گوٚو، أمِس نۄشہِ کۭژاہ ضرب چھِ لگان۔ ییٚلہِ سۄ بوزان چھِ، سۄ چھِ وۄتھان پتہٕ، سۄ چھِ وۄتھان بیٚیہِ دۄہ، مگر تہِ زانہِ پتہٕ سۄ، تٔمِس کُس عذاب چھُ گژھان۔ گوٚو، یہِ چھِ لوٗکن ہٕنٛدِ شرمہِ، ہشہِ ہٕنٛدِ دباو، بٲژن ہٕنٛدِ دباو وۄتھان۔ یہِ چھَنہٕ رضایہِ حق وۄتھان کینٛہہ، یہِ چھِ پان بچاوان۔ ییٚلہِ یِم چیٖز أسۍ وٕچھو، سارنٕے گرن منٛز چھُ جہنم، سارنٕے منڈلین منٛز چھُ جہنم۔ مگر توتہِ نیرو أسۍ کالچن ڈم ڈم کران، افطار کرے بہٕ مسجدِ منٛز، افطار کرے بہٕ مسجدِ منٛز۔ خٲر، اَسہِ ییٚژھِ نہٕ اللہ تعالیٰ، مگر یِمن چیٖزن پٮ۪ٹھ چھِ نظر دِنۍ۔ کیٛاہ کم گژھِ اَمہِ گرٕ کٮ۪ن، اگر جوان زٕ چھِ اَتھ گرس منٛز، تِمن چھُ خۄدایَن صحت دیُتمُت، یِم کرن یہِ سحرس یہِ کامہِ۔ حضور صلی اللہ علیہ وسلم ییٚلہِ وَنو، سُہ اوس نہٕ پانہٕ اوٹ مانٛڈان، سُہ اوس نہٕ پانہٕ روزان دامبرِس تل، سُہ اوس نہٕ پانہٕ یِم کامہِ کران۔ بعد از خۄدا بُزرگ تُہۍ تہٕ اَسہِ کم بَلاے چھِ؟ تہٕ اگر وۄنۍ اَمہِ گرٕکۍ اَمہِ بدل یِم جوان یِم اَتھ منٛز چھِ اَنہٲرۍ، یِم پھٕٹراوَن کالچَس دٮ۪گٕنۍ، اَسہِ چھُ یَتھ نوٗن کَم، اَسہِ چھُ یَتھ یِتھ پٲٹھۍ، یَتھ کُن، یِم پھٕٹراوَن نۄشہِ تہِ، ہاں، نۄشہِ تہِ تہٕ اَتھ گرَس کُس ماہِ شام چھُ، اَتھ گرَس کۄس عیٖد چھِ، اَتھ گرَس کُس بوٚڑ دۄہ چھُ، اَتھ گرَس کُس افطار چھُ پَتہٕ؟ یِمَن چیٖزَن پٮ۪ٹھ چھِ زیادٕ سنجیٖدگی نظر ترٛاوٕنۍ۔ بہٕ چھُس مُبارک کران تِمن یِمن صحت چھُ۔ پتہٕ ترٛاوان اَمہِ ساتہٕ سموارس تہِ آنٛگُن۔ وٕنکیٚس چھُنہٕ وۄنۍ سموار کینٛہہ، ہیٖٹرس چھُ سُچ دباوُن، گیسس چھُ یہِ ہسا یہِ سُچ دباوُن، سُہ گژھِ تیار پانے۔ 10 منٹ چھُ سُلہِ پہن وۄتھُن۔ تُہۍ وٕچھِو پھلہِ کیٛاہ یہِ گرٕ۔ أمِس دَپان بٲے کاکنہِ، ژٕ مہ وۄتھ، ژٕ پُشراو خۄدایَس، ژےٚ چھُے خۄدا خۄش، چٲنۍ کٲم کَرٕ بہٕ۔ تُہۍ وٕچھِو بٲے کاکٕنۍ کیٛاہ وَنہِ وٕنِس تام۔ سۄ تہِ ہا منٛز چھِ وٕنہِ، سۄ وۄتھِ توتہِ وۄتھِ سۄ۔ اَسہِ چھُ دباو تھوٚومُت یِمن نۄشن، تُہۍ چھِو مٔلۍ ہیٚژمٕژ اَسہِ۔ اَدٕ چھُے نٔیِم رٮ۪تھ، مگر توتہِ چھُے روزُن روزدار۔ اَدٕ چھُے نٔیِم رٮ۪تھ، ژےٚ چھے، اَدٕ چھِ کیٛاہ تام، اَدٕ چھِ ژےٚ، مگر صُبحَس ییٚلہِ کھٔجل گٔے یہِ نۄش، ہمساین منٛز بہٕ روٗدُس نہٕ روزدار، بہٕ، ہے سا، زہر چھُ دَپان بہٕ کھٮ۪مہٕ ہا۔ أمِس ہے ڈاکٹرن تہِ ووٚن ژےٚ چھے نہٕ، أمِس ہے اِجازت چھُ، أمِس ہے صحت چھُ، أمِس ہے زٕ جانٕے چھِ یِم۔ یہِ نہٕ ہٮ۪کان چھَنہٕ ژۄچہِ کٔرِتھ، یہِ نہٕ ہٮ۪کان چھَنہٕ بَتہٕ لیٚجہِ پھِرِتھ، یہِ نہٕ ہٮ۪کان چھَنہٕ یہِ بانہٕ چھٔلِتھ۔ یِم چھا اَسہِ، أسۍ چھِنہ یہِ چھُنہ سونُے معاشرٕ، یِم چھِنہ سانی نۄشہِ کورِ، أسۍ چھِنہ زامٕتۍ۔ یہِ أسۍ کیٛازِ کرو نہٕ یِمن چیٖزن پٮ۪ٹھ تھوڑا کُنہِ أسۍ تہِ ہُتہِ نیرو، افطار ووت، ژٕ بیٚہکھ دِگرِ پٮ۪ٹھٕے مسجدِ منٛز، دِگرِ پٮ۪ٹھٕے بیٚہکھ دستارخان بارنہِ، اورٕ یِتھ پھُٹراوکھ دٮ۪گٕنۍ۔ خۄدایا، یِتھیو چیٖزو نِش دِ نجات۔ أتھۍ وسیٖلہٕ اوٚن مےٚ رسوٗلِ خۄدا۔ خۄدایا، اَسہِ کر اخلاق عطا، اَسہِ کر صبر عطا، اَسہِ دِ اِنسٲنیت۔ اَتھ چیٖزس چھُ خۄدا خۄش۔ خۄدایا، اَسہِ روز رٲضی، اَسہِ پٮ۪ٹھ تھاو نہٕ ماہِ شام رٲضی۔ خۄدایا، یہِ اپیٖل یۄس مےٚ کٔر، یہِ چھِ مۄدوان اپیٖل۔ یہِ چھِ مےٚ گۄڈٕ پانَس، پَتہٕ تۄہہِ تہِ۔ یہِ چھِ مےٚ میٛٲنِس نیٚچوِس یہِ اپیٖل، یہِ چھِ تۄہہِ نیٚچوٮ۪ن مےٚ اپیٖل، یہِ چھِ بُزرگن، یہِ چھِ سارنٕے اپیٖل۔ یہِ چھِنہٕ مےٚ بہٕ کَرٕ حُکُم تہٕ تُہۍ مٲنِو کیٛاہ؟ یہِ چھِ مےٚ گۄڈٕ پانَس یہِ اپیٖل، یہِ چھےٚ میٛٲنِس فرزندس یہِ اپیٖل، یہِ چھِ میٛانٮ۪ن بٲژن تہِ اپیٖل، یہِ چھِ تۄہہِ تہِ یہِ اپیٖل، یہِ چھِ اِسلامٕچ اپیٖل، یہِ چھِ اخلٲقی اپیٖل۔ ربنا تقبل منا.